السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق پَرُن چھُ یا آج جس سبق کا ہم نے انتخاب کیا ہے، تو اس کا عنوان ہے حضرت محمد صلی اللہ علیہ وسلم۔ یہِ چھُ ترٛیٚیِمہِ جمٲژ ہٕنٛزِ اُردو کِتابہِ ہُنٛد سبق، تہٕ گۄڈٕ چھِ کینٛہہ اَمِکۍ الفاظ پٮ۪ٹھ کَنۍ۔ چوٗنٛکہِ راتھ ٲسۍ أسۍ اَکھ سبق پَران، تَتھ اوس ناو ٹیلی وِجن۔ ییٚلہِ أسۍ نوٚو ایڈِشن کوٚڑ، نوٚو ایڈِشن گوٚو مطلب کِتاب چھِ تھوڑا چینج گٔمژٕ، یُس اَسہِ نوٚو ایڈِشن کوٚڑ، تَتھ منٛز چھُ سُہ لیسن ڈِلیٖٹ۔ تہٕ لہذا وٲتۍ أسۍ اَمہِ پَتہٕ بیٚیہِ اَکھ زٕ لیسن تہِ چھِ ڈِلیٖٹ۔ اَمہِ پَتہٕ وٲتۍ أسۍ حضرت محمد صلی اللہ علیہ وسلم سبقَس پٮ۪ٹھ، یُس زَن صفحہ نمبر، یہِ ہسا یہِ، 17س پٮ۪ٹھ چھُ۔ تہٕ گۄڈٕ چھِ کینٛہہ اَمِکۍ الفاظ پٮ۪ٹھ کَنۍ دِتھ۔ قطار، قطار گٔے لٲن۔ پَتہٕ چھُ ڈلان، ڈلان گوٚو ڈَلوُن، مطلب یُس نہٕ، یہِ ہسا پٕلین آسہِ کینٛہہ، تھوٚد بۄن آسہِ، تَتھ چھِ وَنان ڈلان تہِ۔ یا وَسوُن آسہِ، تَتھ چھِ وَنان ڈلان۔ پیچ دار، پیچ دار گوٚو یُس زَن، یہِ ہسا یہِ، تھوٚد بۄن آسہِ وغیرہ، مطلب پٕلین آسہِ نہٕ کینٛہہ، ہموار آسہِ نہٕ کینٛہہ، تہٕ یَتھ منٛز آسَن ژھٮ۪ن وغیرہ آسہِ، تَتھ چھِ وَنان پیچ دار۔ چوٹی، چوٹی گٔے لۄکٕٹ پہاڑی۔ صحت افزا، صحت افزا گوٚو یُس صحتَس خۄش کَرُن نفس، مطلب، یہِ ہسا اِنسانَس خۄش کَرُن آسہِ، تَتھ چھِ وَنان صحت افزا، صحت بخشَن وول۔ حضرت محمد صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ کَرو أسۍ اقتباسٕچ ریٖڈِنٛگ۔ گۄڈٕنٮ۪تھ پَرو أسۍ اقتباس، اقتباس کی پڑھائی۔ پیارے بچو، بُتھِ یُس یَن نِشان چھُ ترٛٲیِتھ، یہِ ہسا گوٚو علامتِ اعجاز۔ گوٚو، ییٚلہِ خاص اِشارٕ خاص جایہِ، خاص چیٖزَس کُن آسہِ آمُت کرنہٕ یا خاص کینٛہہ آسہِ وَنُن، تَتھ چھِ وَنان، اَتھ جایہِ چھُ لَگان علامتِ اعجاز۔ یا کُنہِ جایہِ دُکھُک جملہٕ آسہِ، تَتھ جایہِ چھُ لَگان یہِ علامتِ اعجاز۔ یا خوشی ہُنٛد جملہٕ آسہِ، تَتٮ۪تھ تہِ چھُ یہِ علامتِ اعجاز یِوان استعمال کرنہٕ۔ تہٕ حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں عرب کے شہر مکہ میں ہوئی۔ آپ صلی اللہ علیہ وسلم کے والد ماجد کا نام جناب عبداللہ تھا۔ ان کا انتقال آپ صلی اللہ علیہ وسلم کی ولادت سے کچھ مہینے پہلے ہی ہو گیا تھا۔ آپ صلی اللہ علیہ وسلم کی والدہ محترمہ کا نام بی بی آمنہ تھا۔ ولادت کے چند مہینے بعد آپ صلی اللہ علیہ وسلم کو حلیمہ سعدیہ نے دودھ پلایا۔ انہوں نے آپ صلی اللہ علیہ وسلم کی کفالت کی اور اس طرح وہ آپ کی رضاعی ماں بنے۔ آپ صلی اللہ علیہ وسلم 6 سال کے ہوئے تو والدہ انتقال کر گئیں۔ پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبدالمطلب نے کی۔ 8 سال کے ہوئے تو عبدالمطلب بھی وفات پا گئے۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ ابو طالب نے آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ نہایت پیار اور محبت کے ساتھ کی۔ یِتھ کٔنۍ گٔے یِم زٕ اقتباس مُکمل، تہٕ وۄنۍ وَنہٕ بہٕ تۄہہِ اَمیُک معنی۔ تہٕ گۄڈٕنٮ۪تھ چھُ شروٗع پیارے بچو، گوٚو ٹاٹھیو بچو۔ حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں عرب کے شہر مکہ میں ہوئی۔ دَپان حضرت محمد صلی اللہ علیہ وسلم، یُس ہسا سون پیغمبر چھُ، تہٕ تٔمۍ سٕنٛز پیدٲیِش، سُہ ہسا چھُ زامُت 570 عیسویَس منٛز عربہٕ کِس أکِس شہرَس منٛز، یَتھ ناو چھُ مکہ، مکہ مکرمہ۔ مکہ مکرمہس منٛز چھِ تِہٕنٛز پیدٲیِش سَپٕزمٕژ، تِم چھِ زامٕتۍ۔ تہٕ آز کیٛاہ چھُ چلان؟ آز 2021 چلان، تہٕ تِم چھِ زامٕتۍ 570 عیسویَس منٛز۔ آپ صلی اللہ علیہ وسلم کے والد ماجد کا نام جناب عبداللہ تھا۔ دَپان ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِس مٲلِس ہسا اوس ناو، باب صٲبَس ہسا اوس ناو جناب عبداللہ۔ ان کا انتقال آپ صلی اللہ علیہ وسلم کی ولادت سے کچھ مہینے پہلے ہی ہو گیا تھا۔ دَپان ٹوٹھ نبی صلی اللہ علیہ وسلم ییٚلہِ ماجہِ یٔڈ منٛزَے اوس، ییٚلہِ ہسا سُہ زٮ۪نَے اوس، تہٕ کینٛہہ رٮ۪تھ برونٛٹھَے ہسا چھُ، یہِ ہسا یہِ، ییٚلہِ سُہ زاو، تَمہِ برونٛہہ کینٛہہ رٮ۪تھ چھُ گُزریومُت تِہُنٛد باب صٲب۔ آپ صلی اللہ علیہ وسلم کی والدہ محترمہ کا نام بی بی آمنہ تھا۔ تہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز والدہ محترمس ماجہِ اوس ناو بی بی آمنہ۔ ولادت کے چند مہینے بعد آپ صلی اللہ علیہ وسلم کو حلیمہ سعدیہ نے دودھ پلایا۔ تہٕ زٮ۪نہٕ پتہٕ کینٛہہ رٮ۪تھ ہسا گٔے، تہٕ پتہٕ ہسا چوو دۄد حضرت محمد صلی اللہ علیہ وسلمس کٔمِس؟ کٔمۍ؟ حلیمہ سعدیہن۔ تہٕ انہوں نے آپ کی کفالت کی، تٔمی ہسا روٚچھ سُہ۔ اور اس طرح وہ آپ کی رضاعی ماں بنے۔ یِتھ کٔنۍ ہسا بنیٛاے سۄ تٔمِس دۄدٕ مٲج۔ کٔمِس؟ حضرت محمد صلی اللہ علیہ وسلمس۔ کُس بنیٛایس؟ حلیمہ سعدیہ۔ آپ صلی اللہ علیہ وسلم 6 سال کے ہوئے تو والدہ انتقال کر گئیں۔ ییٚلہِ ہسا ٹوٹھ نبی صلی اللہ علیہ وسلم 6 وُہُر ووت تہٕ أمِس ہسا گُزریٛاے موج تہِ، موج تہِ گُزریٛاے۔ پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبد المطلب نے کی۔ اَمہِ پتہٕ ہسا روٚچھ ٹوٹھ نبی صلی اللہ علیہ وسلم کٔمۍ روٚچھ پتہٕ؟ بٕڈِ ببن۔ تٔمِس کیٛاہ اوس ناو؟ عبد المطلب۔ آپ صلی اللہ علیہ وسلم، آپ 8 سال کے، دَپان، اَمہِ پتہٕ ہسا کیٛاہ؟ دَپان، ٹٲٹھِس نبی صلی اللہ علیہ وسلم کفالت ہسا کٔر، تَمہِ پتہٕ ہسا روٚچھ سُہ، پرورش کٔرنَس کٔمۍ؟ بٕڈِ ببن۔ تٔمِس کیٛاہ اوس ناو؟ عبد المطلب۔ 8 سال کے ہوئے تو عبد المطلب بھی وفات پا گئے۔ ییٚلہِ ہسا ٹوٹھ نبی صلی اللہ علیہ وسلم کٔژ وُہُر ووت؟ 8 وُہُر ووت، تہٕ تٔمۍ سُنٛد بٕڈِ بب ہسا حضرت عبد المطلب تہِ ہسا گُزریٛاو۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ اَمہِ پتہٕ ہسا پوٗل، روٚچھ پوٗل کُس؟ حضرت محمد صلی اللہ علیہ وسلم کٔمۍ؟ پنٕنۍ چاچہٕ بابن، پیٚترن۔ تٔمِس کیٛاہ اوس ناو؟ ابو طالب۔ ابو طالب نے آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ نہایت پیار اور محبت کے ساتھ کی۔ دَپان، ٹوٹھ نبی صلی اللہ علیہ وسلم ہسا روٚچھ پیٚترن شوقہٕ تہٕ شوٗبہِ سان، بڑٕ لولہٕ تہٕ پیارٕ سان، لولہٕ تہٕ محبتہٕ سان۔ تہٕ لہذا یِتھ کٔنۍ گٔے یِم زٕ اقتباس مُکمل۔ پگاہ پرو اَمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ۔ دِیِو اِجازت پنٛنِس ماسٹر جی ایس شریف صٲبَس۔ السلام علیکم ورحمۃ اللہ۔